ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ کریاو اَسہِ سبق شروع ماچھ تُلُر تہٕ کرے تھوڑا أمِس متعلق زان حٲصِل۔ تہٕ آز پکو برونٛہہ کُن تہٕ وٕچھو یِم کٕم کٕم قٕسم چھِ آسان یِمن ماچھ تُلرٮ۪ن ہٕنٛدۍ۔ ماچھ گنٕکۍ بٲژ۔ تہٕ وۄنۍ وٕچھو أسۍ اَتھ ماچھ گنَس منٛز کٕم کٕم بٲژ چھِ آسان۔ أکِس ماچھ گنَس منٛز چھِ ترٛیٚیہِ قٕسمٕچہِ تُلرِ آسان۔ دَپان ہسا کہِ أکِس یُس ماچھ گن آسان چھُ، اَتھ منٛز چھِ آسان تُلرِ کٔژَن قٕسمَن ہٕنٛزٕ؟ ترٛٮ۪ن قٕسمَن ہٕنٛزٕ۔ وَکھرٕ وَکھرٕ تُلرٮ۪ن چھےٚ وَکھرٕ وَکھرٕ کٲم، تہٕ وَکھرٕ وَکھرٕ گٔے الگ الگ، الگ الگ یِم تُلرِ آسان چھِ، تِمَن چھِ وَکھرٕ وَکھرٕ کٲم، گٔے الگ الگ کٲم۔ ترٛٮ۪شوَے قٕسم چھِ اَکہِ کالونی خٲطرٕ ضروٗری، تہٕ یِم چھِ ترٛٮ۪نوَے قٕسم، یُس یِہٕنٛز کالونی آسان چھِ، یَتھ کالونی وَنان چھِ، سۄ تَمہِ خٲطرٕ چھِ یِم ترٛٮ۪نوَے قٕسم ضروٗری۔ نمبر 1، رٲنۍ۔ عام پٲٹھۍ چھےٚ أکِس گنَس منٛز اکھ رٲنۍ آسان، تہٕ دَپان یُس ہسا یہِ آسان چھُ اکھ ماچھ گن، اَتھ منٛز چھِ اَکٕے رٲنۍ آسان۔ یہِ چھےٚ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلٕر، تہٕ یہِ چھِ سُہ مادٕ تُلٕر آسان یُس کیٛاہ چھِ؟ ٹھوٗل ترٛاوان۔ اِہِنٛدِوٕے ٹھوٗلو منٛزٕ چھِ ترٛٮ۪شوٕنۍ قٕسمَن ہٕنٛزٕ تُلرِ نیران، تہٕ پَتہٕ چھِ یُس یہِ ٹھوٗل ترٛاوان چھےٚ یہِ مادٕ تُلٕر، تہٕ أمۍ سٕنٛدے تِمو ٹھوٗلو منٛز چھِ پَتہٕ نیران ترٛٮ۪نوٕنۍ قٕسمَن ہٕنٛدۍ باقٕے یِم تُلرِ آسان چھِ۔ انگریٖزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ رٲنۍ وَنان، تہٕ دَپان انگریٖزۍ پٲٹھۍ چھِ أمِس وَنان کویٖن تہٕ کٲشِر پٲٹھۍ چھِس وَنان رٲنۍ۔ رٲنۍ چھَنہٕ حکوٗمت کران، بلکہِ چھےٚ کَتھ یہِ زِ رٲنۍ چھےٚ کالونی ہٕنٛز موج۔ تہٕ دَپان أسۍ ہٮ۪کو ؤنِتھ کہِ یُس یہِ رٲنۍ چھےٚ، یہِ چھَنہٕ حکوٗمت کران کینٛہہ، أمِس چھَنہٕ حکوٗمت چلاوٕنۍ کینٛہہ، بلکہِ کیٛاہ چھِ أمِس چھِ یہِ، أمۍ سٕنٛز کٲم چھِ کہِ یہِ چھِ آسان، یُس یہِ کالونی آسان چھِ یِمَن تُلرٮ۪ن ہٕنٛز، تِہِنٛز چھِ یہِ آسان موج۔ راے وَنُن چھُ غٲر ساینسی، تِکیٛازِ یہِ چھِ مادٕ آسان، تہٕ أمِس ہٮ۪کو نہٕ راے ؤنِتھ کینٛہہ، تِکیٛازِ یہِ چھِ مادٕ آسان، تہٕ راے لفظ چھُ استعمال یِوان کرنہٕ نَرٕ سٕنٛدِ خٲطرٕ۔ رٲنۍ چھِ باقٕے تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ دَپان یُس ہسا رٲنۍ آسان چھِ، تہٕ یہِ ہسا چھِ آسان کَمہِ کھۄتہٕ بٔڑ؟ تُلرٮ۪و کھۄتہٕ بٔڑ۔ أمہِ سُنٛد سیٖنہٕ چھُ کارکُن تُلرِ، یعنی ؤرکر بی یُس آسان چھِ، ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بیٚہہ وال تُلرِ، ڈرٛون کھۄتہٕ لۄکُٹ۔ تہٕ دَپان أمۍ سُنٛد سیٖنہٕ چھُ آسان، یِم کارکُن تُلرِ آسان چھِ، یعنی کٲم کرن واجنہِ تُلرِ آسان چھِ، تِہنٛدِ کھۄتہٕ چھُ أمۍ سُنٛد سیٖنہٕ آسان کیٛاہ؟ أمۍ سُنٛد سیٖنہٕ چھُ آسان تِہنٛدِ کھۄتہٕ بوٚڑ، مگر یُس بیٚہہ وال تُلر آسان چھِ، ییٚمِس ڈرٛون وَنان چھِ، تٔمِس چھِ جناب، تٔمۍ سٕنٛدِ کھۄتہٕ چھُ آسان أمۍ سُنٛد سیٖنہٕ لۄکُٹ۔ رٲنۍ چھَنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان۔ تہٕ دَپان، حالانکہِ یُس یہِ رٲنۍ آسان چھےٚ، یہِ چھَنہٕ کٲنٛسے اِنسانَس یا حیوانَس ٹۄپھ دِوان۔ یوٚدوَے أمِس ٹۄپہِ کوٚنٛڈ، یعنی سٹِنٛگ تہِ آسان چھُ۔ تہٕ دَپان، حالانکہِ أمِس چھُ ٹۄپہِ کوٚنٛڈ آسان، یَتھ سٹِنٛگ انگریٖزۍ پٲٹھۍ وَنان چھِ، تہٕ مگر یہِ چھَنہٕ توتہِ ٹۄپھ دِوان کینٛہہ۔ تَس چھِنہٕ ییٖرۍ زان، یعنی پالن باسکٮ۪ٹ تہٕ کٲم کَروٕنۍ موم گلینڈ، یعنی ویکس گلینڈ آسان، تِکیٛازِ تَس چھَنہٕ یِمَن تانَن ہٕنٛز ضروٗرت پٮ۪وان۔ دَپان، یُس ہسا یہِ وٕنہِ آسان چھِ کُس؟ یہِ رٲنۍ۔ رٲنہِ دَپان، أمِس نسا چھُنہٕ آسان پولن باسکٮ۪ٹ، یعنی ییٖرۍ زان، یعنی ییٖرۍ زان مطلب گٔے، یہِ چھُ پوشو پٮ۪ٹھ چھِ ییٚلہِ یِم تُلرِ تُلان چھِ کیٛاہ؟ یوٗر۔ تہٕ دَپان، تِمَن چھُ آسان سُہ زان کہِ کَتھ پوشَس پٮ۪ٹھ کَتٮ۪تھ یوٗر اَنو أسۍ۔ تہٕ بیٚیہِ چھُنہٕ أمِس موم گلینڈ آسان کینٛہہ، تہٕ تِکیٛازِ أمِس چھَنہٕ یِمَن تانَن ہٕنٛز ضروٗرت پٮ۪وان کِہیٖنۍ۔ رٲنۍ چھےٚ پننہِ زندگی منٛز اَکہِ لَٹہِ گَنہٕ منٛزٕ نٮ۪بر نیران۔ تہٕ دَپان، یُس یہِ رٲنۍ آسان چھِ، یہِ ہسا چھِ صرف اَکہِ لَٹہِ نیران، یُس أمِس گَن آسان چھُ، ماچھ گَن، تَتہِ چھِ یہِ نیران اَکہِ لَٹہِ نٮ۪بر۔ تہٕ اَتھ چھِ وَنان نیتھر وُڈو، یعنی نپچل فلایٹ۔ تہٕ دَپان، یہِ ہسا چھِ اَکے لَٹہِ نیران اَمہِ گَنہٕ منٛز نٮ۪بر۔ تَتھ نٮ۪بر أمۍ سٕنٛدِس نیرنَس چھِ وَنان نیتھر وُڈو۔ أمِس چھِ اَمہِ دۄہ گَنٕکۍ ڈرٛون یا زِ بیٚہہ وال تُلر پتہٕ لاران، تہٕ یِمو منٛز اَکُے ڈرٛون رانہِ سۭتۍ میُل کرنَس منٛز کامیاب چھُ گژھان۔ تہٕ دَپان اَمہِ ساتہٕ ہسا یِم ہسا چھِ پَتہٕ کران کٲم تہٕ دَپان یِم اَتھ منٛز بیٚہوال تُلر آسان چھِ أمِس جِناب محترم اَتھ گَنَس اَندَر، تِم چھِ سٲری اَمہِ دۄہ جِناب محترم ییٚمہِ ساتہٕ یہِ رٲنۍ نٮ۪بر نیران چھِ، یِم چھِ أمِس پَتَے نیران۔ تہٕ یِمو منٛز چھُ اَکُے أمِس سۭتۍ میُل ہٮ۪کان کٔرِتھ تہٕ ییٚمہِ سۭتۍ یہِ پَتہٕ ٹھوٗل ترٛاوان چھِ۔ یہِ اَکھ ڈرٛون چھُ اَمی ساتہٕ مَران، تہٕ یُس یہِ ڈرٛون آسان چھُ، یہِ چھُ اَمے ساتہٕ مَران، ییٚمِس رانہِ سۭتۍ میُل گژھان چھُ۔ رٲنۍ چھےٚ گَنَس منٛز دۄیہِ قٕسمہٕ ٹھوٗل ترٛاوان، تہٕ دَپان یُس یہِ رٲنۍ آسان چھِ، یہِ چھِ گَنَس منٛز ترٛاوان کٔژَن قٕسمَن ہٕنٛدۍ ٹھوٗل؟ دۄن قٕسمَن ہٕنٛدۍ۔ تہٕ باقٕے آسہِ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز۔